گۄڈٕنیُک سوال چھُ، سڑکہِ کَمہِ اَندٕ گژھِ پَکُن؟ تۄہہِ پوٚروٕ، سڑکہِ کَمہِ اَندٕ گژھِ پَکُن؟ یہِ چھُ گۄڈٕنیُک سوال۔ اَتھ چھُ جواب، سڑکہِ گژھِ کھوورِ اَندٕ پَکُن۔ ٹاٹھیو بچو، سڑکہِ کَمہِ اَندٕ گژھِ پَکُن؟ کھوورِ اَندٕ۔ یی چھُ اَتھ جواب۔ سوال نمبر 2، اسلم کیٛاہ چھُ باغس منٛز کران؟ اسلم کیٛاہ اوس باغس منٛز کران؟ جواب لیکھوس أسۍ، اسلم چھُ باغس منٛز پوشن سَگ دِوان۔ اسلم اوس دِوان پوشن سَگ باغس منٛز۔ سوال نمبر 3، لبن رٕکھ دِنۍ چھا جان عادت؟ اگر أسۍ لبن دِمو رٕکھ، تُہۍ دِیِو یا دِیِو لبن رٕکھ، یہِ چھا جان عادت؟ جواب لیکھوس أسۍ، لبن رٕکھ دِنۍ چھَنہٕ جان عادت، یِم چھِنہٕ اصٕل عادت کینٛہہ، لبن رٕکھ دِنۍ۔ سوال نمبر 4، تُہۍ چھِوا پٮ۪نسل یا قلم ؤلۍ تہٕ ؤلۍ زیٚوِ کُن لاگان؟ یِژ پٲرۍ تُہۍ لیکھان چھِو یا پران چھِو، تُہۍ چھِوا پٮ۪نسل، تۄہہِ چھُو آسان قلم اَتھس منٛز، تۄہہِ چھُو پٮ۪نسل آسان اَتھس منٛز، تُہۍ چھِوا یہِ ؤلۍ تہٕ ؤلۍ زیٚوِ کُن لاگان؟ جواب لیکھوس، أسۍ چھِنہٕ پٮ۪نسل یا قلم ؤلۍ تہٕ ؤلۍ زیٚوِ کُن لاگان۔ أسۍ چھِنہٕ لاگان پٮ۪نسل تہٕ قلم یا قلم زیٚوِ کُن نِوان ؤلۍ تہٕ ؤلۍ کینٛہہ، تِکیٛازِ یہِ چھِنہٕ اَصٕل عادت کینٛہہ۔ ٹاٹھیو بچو، تُہۍ رٔٹِو بیٛاکھ تعلیٖم۔ سڑکہِ کَمہِ اَندٕ گژھِ پَکُن؟ جواب، سڑکہِ گژھِ کھوورِ اَندٕ پَکُن۔ دوٚیِم سوال، اسلم کیٛاہ چھُ باغس منٛز کران؟ جواب، اسلم چھُ باغس منٛز پوشن سَگ دِوان۔ سوال نمبر 3، لبن رٕکھ دِنۍ چھا جان عادت؟ جواب، لبن رٕکھ دِنۍ چھَنہٕ جان عادت۔ سوال نمبر 4، تُہۍ چھِوا پٮ۪نسل یا قلم ؤلۍ تہٕ ؤلۍ زیٚوِ کُن لاگان؟ جواب، أسۍ چھِنہٕ پٮ۪نسل یا قلم ؤلۍ تہٕ ؤلۍ زیٚوِ کُن لاگان۔ ٹاٹھیو بچو، یِم تُلۍزیوکھ تُہۍ کاپی پٮ۪ٹھ۔ خدا حافظ۔